حسین سُنٛد قاتل چھُنہٕ یزید کینٛہہ، مگر چھِ تِم کوٗفی یِمو کوٗفیو دھوکہٕ دیُت سیدنا حسین رضی اللہ عنہس۔ تِمٕے اَننَے تور اور تِمٕے تہِ کَتہِ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ آسہِ کہِ آز چھُ روزمرہ زندگی منٛز سانہِ یَتھ محرمس صفرس منٛز کینٛژھا عزیٖز أسۍ پٲدٕ گژھان، یِم زَن وَنان چھِ کہِ امام حسین علیہ السلام سٕنٛدِس قتلس منٛز نسا اوس نہٕ یزید سُنٛد اَتھٕ کِہیٖنۍ تہِ، بلکہِ امام حسین علیہ السلام یُس قتل کوٚر، سُہ کوٚر نہٕ یزیدن قتل کِہیٖنۍ تہِ نہٕ، بلکہِ باقٕے یِم افراد، مثلِ شمر اوس، ابن سعد اوس، مثال کے طور پر ابن زیاد وغیرہ اوس، یِمو ہسا کوٚر قتل۔ اتھ منٛز نسا اوس نہٕ یزیدس اَتھٕ کِہیٖنۍ تہِ۔ خب، یِمن برادری ہٕنٛز اگر تاریخ وۄنۍ یُتُے یوت ونان آسہِ ہا کہِ یزیدن کوٚر نہٕ قتل کِہیٖنۍ تہِ نہٕ، دپہو نہ اتھ خٲطرٕ کرو کینٛہہ جور وغیرہ۔ البتہ کینٛہہ محدثین، کینٛہہ راوی چھِ تِم تہِ یِم ونان چھِ نہ فقط یہِ کہِ امام حسین کوٚر نہٕ یزیدن قتل کِہیٖنۍ، بلکہِ امام حسین علیہ السلام یُس گرِ درٛاو، تٔمۍ کوٚر خطا۔ سُہ کیٛازِ درٛاو گرِ؟ مثلِ محمد خضری دپان، امام حسین علیہ السلام یُس گرِ درٛاو حکوٗمتس خلاف، یہِ بنیو تفرقُک وجہ۔ یعنی سٲنِس یتھ معاشرس منٛز، اسلامس منٛز تُل أمۍ تفرق أمۍ سٕنٛدِ، امام حسین علیہ السلام سٕنٛدِ نیرنہٕ۔ لہذا امام حسین علیہ السلام سُنٛد یہِ نیرُن اوس خطا، غلطی ٲس امام حسین علیہ السلامس، العیاذ باللہ۔ یا یِتھَے کٔنٮ۪تھ محمد ابو الیسر عابدین تہِ وَنان، یزید سٕنٛز یۄس بیعت ٲس، سۄ ہسا ٲس شرعی بیعت، اَتھ پٮ۪ٹھ ٲس عمل واجب کَرٕنۍ، اَتھ پٮ۪ٹھ ٲس بیعت سارنٕے کَرٕنۍ۔ یُس کانٛہہ شخص اَتھ مُتعلِق، اَتھ خلاف نیرِ، سُہ چھُ بغاوت کَران تہٕ گۄناہ کَران، یعنی امام حسین علیہ السلامن کوٚر گۄناہ۔ یا یِتھَے کٔنٮ۪تھ ابو الخیر شافعی قزوینی تہِ وَنان، دَپان، یزید ہسا اوس اماماً و مجتہداً، سُہ ہسا اوس امام تہٕ مجتہد، یزیدس وَنان۔ خب، وۄنۍ چھِ اَسہِ بحث ییٚتنَسَن یہِ کہِ امام حسین علیہ السلام کوٚرا یزیدن قتل کِنہٕ کِہیٖنۍ تہِ نہٕ۔ اَتھ خٲطرٕ چھِ اَسہِ ضروٗری یِم چیٖز مدِ نظر تھاوٕنۍ کہِ اَکھ اِنسان اگر کٲنٛسہِ یَژھان آسہِ قتل کَرُن، یہِ چھُنہٕ ضروٗری کینٛہہ کہِ سُہ کَرِ تٔمِس پنٛنیو اَتھو پنٛنہِ تلوارِ سۭتۍ قتل، بلکہِ سُہ چھُ ہٮ۪کان بیٚیہِ کِس سٕنٛدیو اَتھو، بیٚیہِ کِس سٕنٛزِ تلوار سۭتۍ تٔمِس قتل کَرُن۔ یِتھ کٔنٮ۪تھ امام حسین علیہ السلام تہِ یزیدن قتل کوٚر، مگر کِتھ کٔنٮ۪تھ؟ پننہِ تلوارِ سۭتۍ کوٚرُن نہٕ کینٛہہ، بلکہِ شمرٕ سٕنٛدِ تلوارِ سۭتۍ، ابن سعد سٕنٛدِ تلوارِ سۭتۍ یا ابن زیاد وغیرہ یِم اتھ منٛز شریٖک ٲسۍ، یِہنٛزِ تلوارِ سۭتۍ کوٚرُن قتل۔ خب، اتنسن چھِ زٕ چیٖز۔ اگر وۄنۍ یہِ ابن زیادُن لشکر زینہِ ہا، یہِ اوس یزید سٕنٛز جیت۔ اگر وۄنۍ یہِ ہارِ ہا، یہِ ٲس یزید سٕنٛز ہار۔ یہِ کانٛہہ اتس قتل گژھِ، امیُک مسلہٕ چھُ سورُے یزیدس سۭتۍ، نہ کہِ ابن زیادس سۭتۍ۔ ابن زیادس چھُ آمُت حُکم دِنہٕ، سُہ چھُ پیروکار تٔمۍ سُنٛد۔ کیٛازِ اتھ لشکرس منٛز، یُس اَسہِ پتھ کُنتھ تہِ ووٚن، پتھ کُنتھ یُس اَسہِ پروگرام بنوو، اتھ منٛز یُس کانٛہہ شخص تہِ اوس، سُہ اوس پیروکار کُہُنٛد؟ بنی امیہُک۔ سُہ اوس کارکُن کُہُنٛد؟ بنی امیہُک۔ لہذا پرٛٮ۪تھ کانٛہہ کٲم یۄس اتھ منٛز عمل یی ہا کرنہٕ، پرٛٮ۪تھ کانٛہہ کٲم یۄس اتھ منٛز انجام یی ہا دِنہٕ، سۄ پرٛٮ۪تھ کانٛہہ کٲم ٲس کٔمۍ سٕنٛدِ طرفہٕ آمٕژ حُکم دِنہٕ؟ بنی امیہ ہُنٛد یُس خلیفہٕ اوس، تٔمۍ سٕنٛدِ طرفہٕ اوس آمُت سُہ حُکم دِنہٕ۔ زبانہِ سۭتۍ تہِ وَنو نہٕ کینٛہہ کَتھٕ کِہیٖنۍ تہِ نہٕ، بلکہِ اَتھ خٲطرٕ گژھِ تاریٖخ تہِ اَسہِ ضروٗری آسٕنۍ۔ تاریٖخَس کُن ییٚلہِ نظر ترٛاوان چھِ، ذہبی وَنان اَتھ مُتعلِق کہِ امام حسین علیہ السلام یُتھُے گَرِ کوفہٕ کُنَتھ درٛاو، یزید لیکھان خط ابن سعدس، دَپان چھُس، امام حسین علیہ السلام ہسا درٛاو گَرِ چٲنِس شہرَس کُنَتھ، تٔمۍ ہسا کوٚر چون شہر منتخب، چون شہر کوٚرُن یعنی انتخاب۔ ژٕ چھُکھ اَمہِ شہرُک کٲم کرن وول، ژٕ چھُکھ اَمہِ شہرُک حاکم، بس ژےٚ پٮ۪ٹھ ہسا چھِ ضروٗری۔ أسۍ وَنوس کٲشرٮ۪ن لفظن منٛز، أمِس نسا دِزِن اور دٲخل گژھنہٕ کِہیٖنۍ تہِ نہٕ۔ اگرچہِ یہِ اور دٲخل گٔے تہٕ أمۍ اَتنَسَن کٲم کٔر، یِتھ کٔنۍ چون مول غلام اوس، ژٕ تہِ بناوَتھ تِتھَے کٔنٮ۪تھ غلام۔ اَمہِ پَتہٕ ابن زیاد کیٛاہ کران؟ امام حسین علیہ السلام سُنٛد سر جُدا کران، تٔمِس سوزان یزیدس۔ اگر نہٕ یزید آسہِ ہا، تٔمِس کیٛازِ اوس سر سوزُن؟ یِتھَے کٔنٮ۪تھ سیوطی وَنان اَتھ مُتعلِق، ابن زیاد چھُ مسافر بن شریحس اکھ خط لیکھان، تتھ منٛز چھُس ونان، مےٚ ہسا اوس حُکم آمُت دِنہٕ، یا کرکھ ژٕ امام حسین علیہ السلام سُنٛد سر جُدا، نتہٕ یی چون سر جُدا کرنہٕ۔ دۄیو منٛز چھُ أکۍ سُنٛد قتل ژےٚ کرُن، یا پنُن، نتہٕ امام حسینُن۔ تہٕ مےٚ کوٚر یِمن دۄن منٛز امام حسین علیہ السلام سُنٛد سر جُدا، مےٚ کوٚر یِمن دۄن منٛز امام حسین علیہ السلام سُنٛد قتل کرُن انتخاب۔ تہٕ یِتھَے کٔنٮ۪تھ ابن زیاد خط لیکھان امام حسین علیہ السلامس کہِ مےٚ ہسا آو وننہٕ کہِ تُہۍ چھِو کربلا وٲتمٕتۍ، مےٚ چھُ یزید سٕنٛدِ طرفہٕ آمُت یہِ حُکم ہٮ۪نہٕ کہِ تیٖتِس کالس نہ کرٕ بہٕ آرام صحیح پٲٹھۍ، تیٖتِس کالس نہ کھٮ۪مہٕ بہٕ بتہٕ صحیح پٲٹھۍ، ییٖتِس کالس نہٕ بہٕ تۄہہِ بیعت رٹو۔ کٕہٕنٛز؟ یزید سٕنٛز۔ تہٕ یِتھَے کٔنٮ۪تھ چھِ یعقوبی اتھ مُتعلِق ونان، دپان کہِ یزیدن ہسا لیوٚکھ خط ابن زیادس، دوٚپنس، کوفہٕ کیو لُکو چھِ خط لیکھمٕتۍ امام حسین علیہ السلامس۔ امہِ پتن چھُ امام حسین علیہ السلامن چون شہر منتخب کوٚرمُت، سُہ چھُ چٲنِس شہرس کُن پکان۔ یا کرُن امام حسین علیہ السلام قتل، کوٚرتھن قتل تہٕ جان، اگر نہٕ ژےٚ امام حسین علیہ السلام قتل کوٚرتھن کِہیٖنۍ تہِ نہٕ، یِتھ کٔنۍ چون مول غلٲمی منٛز اوس، غلام اوس، یِتھے کٔنۍ بناوتھ ژٕ تہِ غلام۔ پننِس آیندس تھاو فکر، یا کرُن امام حسین علیہ السلام قتل، نتہٕ تھٲیزِ پننِس آیندٕچ فکر کہِ ژےٚ سۭتۍ کیٛاہ بنہِ آیندس منٛز۔ تہٕ یِتھے کٔنۍ ابن عساکر تہِ اتھ متعلق ونان کہِ یزیدس یُتھُے خبر میٖج کہِ امام حسین علیہ السلام چھُ کربلا ووتمُت یا امام حسین علیہ السلامن چھُ سفر کوٚرمُت، سُہ لیکھان خط، یزید علیہ اللعنہ والعذاب لیکھان خط ابن زیادس، دپان چھُس، امام حسین علیہ السلامن چھُ چون شہر انتخاب کوٚرمُت، سُہ ہسا چھُ کربلا ووتمُت، ژٕ گژھ تٔمِس سۭتۍ کر جنگ۔ تتھ جنگس منٛز اگر ژٕ پیروز گوٚوکھ تہٕ ٹھیٖک، اگر وۄنۍ ژٕ پیروز گوٚوکھ، ژٕ زیوٗنُتھ سُہ جنگ، امام حسین علیہ السلام تُلُن، سُہ أنۍزٮ۪ن مےٚ نِش۔ خب، یِم سٲری خط یِم زن اَسہِ مدِ نظر تاریخس منٛز گژھان چھُ، اگر امام حسین علیہ السلام سُنٛد چاہے قتلُک، چاہے سر اننُک، چاہے امام حسینس بیعت رٹنٕچ، چاہے سُہ تور واتناونُک، یِم سٲری حُکم کٔمۍ دِتۍ؟ یزیدن۔ بس اتھ حالس منٛز اگر امام حسین علیہ السلام قتل آو کرنہٕ، اگر امام حسین علیہ السلام سٕنٛدۍ تِم انصار قتل آیہِ کرنہٕ، امام حسین علیہ السلام سٕنٛدۍ شُرۍ بٲژ قتل آیہِ کرنہٕ، امام حسین علیہ السلام سٕنٛدۍ اسیٖر آیہِ پکناونہٕ، یِم سارنٕے ہُنٛد قصہٕ کس چھُ حوالہٕ گژھان؟ یزیدس۔ خب، وۄنۍ ونو أسۍ پننہِ جایہِ، یتھ منٛز چھِ اَسہِ کینٛہہ سوال وۄتھان ذہنس منٛز۔ اگر مثلاً أسۍ مانو 5 منٹن خٲطرٕ کہِ یزید اوس نہٕ اتھ کارس منٛز شریٖک کِہیٖنۍ تہِ نہٕ، وۄنۍ یِمو یہِ کار کوٚر، چاہے عمر سعد چھُ، چاہے شمر چھُ، چاہے ابن زیاد وغیرہ، یِم تہِ اتھ منٛز شریٖک ٲسۍ، اگر حکوٗمت بنی امیہ ہن ہٕنٛز ٲس، حکوٗمت یزید سٕنٛز ٲس، یِمو منٛز کیازِ آو نہٕ أکِس شخصس تہِ سزا دِنہٕ کِہیٖنۍ تہِ نہٕ؟ کیٛاہ اوس وجہ؟ اگر نہٕ سزا آو دِنہٕ کِہیٖنۍ، گویا یُس نفر اتہِ حٲکِم چھُ، سُہ چھُ رٲضی یِہنٛدِس اتھ کارس پٮ۪ٹھ۔ گویا یُس اتہِ حٲکِم چھُ، سُہ چھُ رٲضی، سُہ چھُ خۄش یِہنٛدِس اتھ کارس پٮ۪ٹھ کہِ تۄہہِ اوٚنوٕ یہِ کار انجام۔ تِمن آو نہٕ کانٛہہ سزا دِنہٕ کِہیٖنۍ، یہِ چھُ أمۍ سٕنٛز رضایت ظٲہِر کران۔ اگر وۄنۍ کٲنٛسہِ عقل آسہِ کم پہمتھ، سُہ ہیٚکہِ ؤنِتھ، نہ، یزید نہ سا اوس نہٕ اتھ منٛز شریٖک کِہیٖنۍ۔ امہِ پتن تہِ۔ خب، دوٚیِم سوال چھُ سون، اگر ہسا یزید اتھ منٛز شریٖک اوس نہٕ کِہیٖنۍ، یزیدن کوٚر نہٕ امام حسین تہٕ أمۍ سٕنٛدۍ یِم اہلِ حرم وغیرہ شہیٖد کِہیٖنۍ تہِ نہٕ، بس یُتھُے یِم اسیرانِ کربلا دمشق واتنٲیِکھ، شام واتنٲیِکھ، اتہِ ٲسۍ یِم ڈولو سۭتۍ اتھ استقبال کران، اتہِ ٲسۍ یِم ڈانس کران، اتہِ ٲسۍ یِم یعنی شور کران، اتہِ ٲسۍ یِم سوٗر لگاوان، کیٛاہ کیٛاہ ٲسۍ نہٕ یِم کران۔ اگر یزید اتھ منٛز شریٖک تہٕ یزید رٲضی اوس نہٕ کِہیٖنۍ تہِ نہٕ، تٔمۍ کیٛازِ ووٚن نہٕ یِمن شام کٮ۪ن لُکن کہِ تُہۍ کیٛاہ چھِو یہِ کران، یہِ چھُ پیغمبر سُنٛد فرزند؟ اگر یزیدن یہِ کتھ ؤنۍ نہٕ کِہیٖنۍ تہِ نہٕ، یزید اتہِ خاموش روٗد، یزید اتہِ خاموشی سان وٕچھان اوس یِمن، بس یزید چھُ شریٖک۔ یزید چھُ سُہ شخص ییٚمۍ حُکم دیُت امام حسین علیہ السلام کٔرِو شہیٖد۔ ترٛیٚیِم کتھ، اگر یزید قاتل چھُنہٕ کِہیٖنۍ، یزید اتھ منٛز شریٖک چھُنہٕ کِہیٖنۍ، تیٚلہِ کیٛازِ اوس یزید فریاد دِوان کہِ آز ہیوٚت مےٚ پیغمبرس مولا علی علیہ السلامس جنگِ بدرُک تہٕ جنگِ احدُک انتقال؟ اگر سُہ شریٖک چھُنہٕ کِہیٖنۍ تہِ نہٕ، تیٚلہِ کیٛازِ اوس سُہ یہِ کتھ دِوان؟ گویا یِم سٲری چیٖز، یِم سٲری تواریٖخٕکۍ یِم گوٲہی اَسہِ اَنہِ، تواریٖخٕکۍ یِم اَسہِ بحث اَنہِ، یِم چھِ یَتھ چیٖزَس پٮ۪ٹھ اعلان کران، یَتھ چیٖزَس پٮ۪ٹھ دلالت کران کہِ امام حسین علیہ السلام یُس قتل آو کرنہٕ، سُہ کٔمۍ سٕنٛدِ دٔسۍ آو قتل کرنہٕ؟ سُہ آو یزید علیہ اللعنہ والعذاب سٕنٛدِ دٔسۍ قتل کرنہٕ۔ تہٕ اگر نہٕ خود قتل کوٚرُن کِہیٖنۍ تہِ نہٕ، بلکہِ یزیدن کوٚر قتل شمرٕ سٕنٛدِ، عمر سعد سٕنٛزِ تہٕ ابن زیاد سٕنٛزِ تلوارِ سۭتۍ کوٚرُن امام حسین علیہ السلام قتل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔